مےٚ وَنیووُے ہُتھ کیُتھ سودا یہِ تَتھ لَگہِ۔ بہٕ اوسُے نا بٮ۪مار۔ تہٕ ژےٚ ژھٕننَے اَتھ ترٛٹھ، ژےٚ کَتھ اوسُے لونٛچ؟ اوہ، بہٕ تہِ تھوٚکُس وۄنۍ۔ وۄنۍ آو ماہِ رمضان تہِ، وۄنۍ چھُ روزدار روزُن۔ بہٕ چھُس دَپان وۄنۍ کیٛاہ کَرو، وۄنۍ لَگَن فاقہٕ۔ پَلو گوٚژھ تاونَس۔ گوٚبریا۔ وَن سا۔ کۭتِس دۄہَس چھُکھ ژٕ آسان أنٛدرٕ کَنہِ کُٹھِس منٛز بِہِتھ؟ وۄنۍ کوٚت گژھٕ؟ اَہَن، ماہِ رمضانٕے چھُ یِنہٕ وول، یہِ سودا تھٲوِزِ ہا أنِتھ۔ أزکی پٮ۪ٹھ گوٚژھ نہٕ اَکھ دۄہ پھُٹُن میٛٲنِس گَرَس منٛز۔ کَنٹِنیوٗ روزدار روزُن۔ ژٕ کَر کٲم، ژٕ وَتھ بہٕ دِمَے پونٛسہٕ، ژٕ اَن بازرٕ، مطلب یہِ سودا چھِ اَتھ لَگان، تہِ اَن سورُے پھٹو پھٹ۔ ییٚکیٛاہ بہٕ ہا نیرٕ، نیر ژٕ، ییٚکیٛاہ بہٕ جلدی پَہم۔ نیر، کینٛہہ نہ چھُنہٕ۔ پھسے کیٛاہ بہٕ، وۄنۍ کیٛاہ کَرو؟ پَلو گوٚژھ ژۄکرَس۔ چھُس بہٕ دَپان کیٛاہ کَرو؟ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ اے، اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر الحمدللہ، وَن سا خٲرٕے چھا؟ اے، تۄہہِ حظ چھُ آسِوٕ پَیی، ماہِ رمضان چھُ یِنہٕ وول۔ ٹھیٖک۔ مےٚ چھُنہ تِم دوا زٕ ترٛےٚ تھٲومٕتۍ، آ۔ تِم دۄہَس پٮ۪ٹھ ویترِ۔ مےٚ کٔرۍتو تِم کَم، کیٛازِ؟ کیٛازِ، خٲرٕے چھا؟ وۄنۍ چھُ بُزرگی کُن چھُ لَمان وۄنۍ۔ صحیح۔ وۄنۍ چھُ قبرِ منٛز تہِ چھُ ترٛوومُت مےٚ اَکھ کھۄر۔ تَوَے چھُسو وَنان، مےٚ کٔرۍتو وۄنۍ یہِ دوا بنٛد، مےٚ دیٖزیو یُس صُبحٲے شامَس لَگہِ ہا۔ وٕچھ سا۔ ژےٚ حظ چھے پرٛابلِم صحیح، ژےٚ چھُے مےٚ تَوَے دیُتمُت دۄہَس پٮ۪ٹھ دوا، اس لیے ژٕ ہٮ۪کَکھ نہٕ افطارَن بیترِ دوا کھٮ۪تھ کِہیٖنۍ۔ ژےٚ دِمَے بہٕ بیٛاکھ دوا، ییٚمہِ سۭتۍ چھے ژےٚ چھے کمزوٗری صحیح آمٕژ، تہٕ ییٚمہِ سۭتۍ یی ژےٚ وَس برابر۔ ٹھیٖک چھا؟ ہے، تیٚلہِ چَلہِ نہٕ حظ کِہیٖنۍ۔ نہ، کِہیٖنۍ چَلہِ نہٕ، اَمہِ بغٲر چَلہِ نہٕ کِہیٖنۍ۔ تَمہِ پَتہٕ چھِ ژےٚ پانَس تام، البتہ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ گوٚو تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ روزدار روٗزِتھ کِہیٖنۍ۔ نہ، روزدار ہٮ۪کَکھ نہٕ ژٕ روٗزِتھ کینٛہہ۔ کیٛازِ ژےٚ چھے زُوَس لَم لَم، اس لیے ژٕ ہٮ۪کَکھ نہٕ روٗزِتھ۔ وۄنۍ کوٗتاہ حظ چھُ دیُن؟ اَتھ وۄنۍ 200 رۄپیہِ۔ مےٚ چھا حظ اِجازت؟ نیٖرِو خۄدایَس حوالہٕ۔ آ، یہِ کھیٚیِو تُہۍ صُبحن شامَن چھُو یہِ کھیوٚن۔ نیٖرِو۔ ہُہ پٔتِم دوا چھُ بیٚیہِ دۄہلہِ ہُنٛد کھیوٚن۔ آ، سُہ کھیٚزیو دۄہَس پٮ۪ٹھ، سُہ چھُ مےٚ دۄہَس پٮ۪ٹھ دیُتمُت۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ شُکُر الحمدللہ۔ مےٚ دِ حظ ژٕ دوا۔ مےٚ حظ چھِ تَپھ۔ خٲرٕے چھا؟ تَپھ چھُ مےٚ۔ کر پٮ۪ٹھ؟ مےٚ چھِ راتہٕ پٮ۪ٹھ تَپھ، مگر دۄہَس کیُتھ دیٖزِ مےٚ دوا یُس بہٕ دۄہلہِ ہٮ۪کہٕ کھٮ۪تھ۔ ژےٚ چھُے خوٗن واریاہ کَم۔ زُکام ما چھٲتۍ ما خراب؟ نہ، مےٚ چھُ تَپھ خٲلی۔ وَن سا۔ ژٕ چھُکھ وُڈان۔ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ وۄنۍ دِژ مےٚ دۄہَس کیُتھ دوا یُس بہٕ دۄہلہِ ہٮ۪کہٕ کھٮ۪تھ۔ راتَس منٛز چھُس بہٕ پَتہٕ ہُشارٕے گژھان۔ اچھا، ٹھیٖک۔ تَوَے۔ اچھا، ژٕ دَپان یُس مےٚ دۄہَس پیٚیہِ کھیوٚن۔ آ۔ شامَن یی نہٕ ژےٚ ٹایم کینٛہہ، ہہ؟ نہ، شامَس چھُنہٕ مےٚ ٹایم کینٛہہ۔ یہِ گوٚو تَپھ دوا۔ یَتھ پٮ۪ٹھ ہے چاروٲے چھِ۔ یُتھُے اَکھ چاروٲے چھُکھ ژٕ تہِ۔ ژٕ آوُکھ یوٚتَن، ژٕ چھُکھ مےٚ وَنان یَتھ پٮ۪ٹھ چھِ چاروٲے ہٲوِتھ۔ علاج کُس کَران؟ ژےٚ دیُتُے نا دوا، ژٕ ژھان رَٹ۔ مےٚ دِ پیرسٹمال پِلہٕ۔ یِم چھِ ژےٚ دۄہَس منٛز کھیٚنۍ ترٛیٚیہِ لَٹہِ۔ ژےٚ ووٚنُتھ دۄہَس منٛز دِیٖزِ مےٚ یہِ دوا ہٮ۪کہِ کھٮ۪تھ۔ ٹھیٖک چھُ۔ رٔٹِو۔ تہٕ ؤنِو سا تُہۍ ناو تہِ پَنُن۔ زاہد۔ زاہد۔ ایج کیٛاہ چھو تۄہہِ؟ 15 وُہُر۔ ٹھیٖک۔ تۄہہِ کیٛاہ سا ووتوٕ 1500 رۄپیہِ۔ 1500؟ تہٕ بہٕ کَرٕ اٮ۪م پے۔ کٔرِو۔ سکینر چھِ ییٚکیٛاہ ییٚتھٕے، یِہوٚے۔ آ، کَر أتی سکینر۔ أتی چھِ۔ آ، دۄیہِ دۄہہِ ییٖزیو بیٚیہِ، پَتہٕ ؤنۍزیو مےٚ کیٛاہ فرق آیو، ہہ؟ کینٛہہ چھُنہٕ پَرواے۔ نیٖرِو۔ بہٕ تہِ بچووُس، دوا دیُتُم دۄہلہِ کیُتھ۔ آوُکھا گوٚبرا؟ مےٚ اوٚنُے دوا اورٕ پانَس۔ ژےٚ مےٚ وَنیووُے ہُتھ کیُتھ سودا یہِ تَتھ لَگہِ۔ بہٕ اوسُے نا بٮ۪مار۔ تہٕ ژےٚ ژھٕننَے اَتھ ترٛٹھ، ژےٚ کَتھ اوسُے لونٛچ؟ ہے، مےٚ اوسُے نا تَپھ کَلَس تَوَے۔ بہٕ چھُس دَپان، ژےٚ کَم وُژھ گٔیی یوٚتُے کال یَلہٕ؟ یہِ کیٛاہ اوٚنُتھ اورٕ؟ یہِ اوٚنُم تَپھ دوا تہٕ یہِ چھُ پیرسٹمال۔ اچھا، صُبحن شامن کھٮ۪کھ، بیٚیہِ کیٛاہ دۄہس بیٚیہِ چھےٚ یہِ چِٹھۍ، اگر اَپُز چھِ باسان، بیٚیہِ چھےٚ یہِ نہ، چِٹھۍ۔ دوا چھُ ٹھیٖک، تُہۍ آو مےٚ اَتھِ۔ یہِ چھُ مےٚ 1 بجہِ، یہِ چھُ صُبحٲے 4 بجہِ۔ گوٚو ژٕ روزکھ نہٕ روزدار کینٛہہ۔ کَتہِ ہٮ۪کہٕ روٗزِتھ؟ ژٕ کر کٲم، ژٕ نیر میانہِ خانہٕ منٛز۔ کیٛازِ؟ نہ سا، ژٕ کِتھ کٔنۍ روزکھ میٲنِس خانس منٛز روزدار بغٲرٕے؟ بٮ۪مار چھُس نا۔ اچھا، وۄتھ تھوٚد، نیر اَن یِم چیٖز اورٕ، کیٛاہ چھِ اَنٕنۍ تہٕ۔ پونٛسہٕ دِ، بہٕ کَتہِ اَنَے؟ خۄداے۔ نتہٕ ایم پے کٔرۍزِ اَپٲری تہٕ۔ اچھا، نیر گژھ۔ أمِس ٲس نہٕ پَیی ماہِ رمضان چھُ یِنہٕ وول۔ أمۍ بوٗز مےٚ نِش ناو، یہِ گوٚو ڈاکٹرَس یورٕ، مےٚ دِ سا دۄہَس پٮ۪ٹھ دَوا، تاکہِ روزدَر ہٮ۪کہٕ نہٕ بہٕ روٗزِتھ کینٛہہ۔ أمِس ژھٕنِن ترٛٹھ یِتھٕے، تَوَے کیٛازِ گٔیے کٔشیٖر پَتھ؟ ژَنٛجہِ کیٛازِ چھُ آب، کیٛازِ گوٚو اَچھٕ بَلَس تَوَے؟ یِتھَے یِتھَے کامہِ لاگہِ ییٚتٮ۪تھ کَرنہِ، اَتہِ کیٛاہ گژھِ؟ اوہ اوہ، اَمہِ دَوا سۭتۍ تہِ آیہِ نہٕ فرق کینٛہہ۔ مےٚ چھُ باسان، یہِ دَوا وَوا کھٮ۪مہٕ نہٕ بہٕ وۄنۍ کینٛہہ، بہٕ روزے روزدَرٕے، اَدَے گژھٕ بہٕ ٹھیٖک۔ اگر مےٚ دَوہَس پٮ۪ٹھ تھوٚو تہٕ تیٚلہِ گژھٕ نہٕ بہٕ زٕہٕنۍ ٹھیٖک، بہٕ روزے روزدَرٕے۔ ییٚلہِ مےٚ فرق گژھِ، تیٚلہِ گژھِ مےٚ تَمے سۭتۍ۔ اَمہِ کھۄتہٕ دَوا کُس چھُ؟ بہٕ روزے روزدَرٕے، تِکیٛازِکہِ مےٚ چھُ پوٗرٕ پَتہ ییٚلہِ بہٕ ٹھیٖک گژھٕ، بہٕ گژھٕ اَمے سۭتۍ۔ بہٕ روزے روزدَرٕے صُبحہٕ پٮ۪ٹھ وۄنۍ۔ گیمہٕ ویمہٕ تہِ گِنٛز مےٚ گُتجہِ۔ وۄنۍ چھُس پَتہ وۄنۍ کیٛاہ کَرٕ بہٕ، زار تہِ گِنٛدُن۔ کیٛاہ کوٚر مےٚ أمۍ روزدَر روزنہٕ خٲطرٕ؟ بہٕ روزٕے نہٕ۔ دَوا اوٚن مےٚ، پونٛسہٕ کٔرۍ مےٚ خرٕچ۔ اے میٛانہِ خۄدایا، وۄنۍ دیٖزِ مےٚ معٲفی۔ بے شک چھُ خۄداے معٲفی دِنہٕ وول۔ وۄنۍ روزے بہٕ أزکہِ پٮ۪ٹھ روزدَر۔ مےٚ چھُ مول موج تہِ ناراض۔ بہٕ چھُس دَپان، اَسہِ لونڈَن کیٛاہ بَنہِ، أسۍ کیٛاہ چھِ کَران روزدَر نہ روزنہٕ موٗجوٗب۔ خۄدایا، وۄنۍ دیٖزِ معٲفی۔ کَرے بہٕ توبہٕ۔ چھےٚ وَتھ، بہٕ دِمے نٮ۪مازِ سجدہ۔ خۄدایا، دِ معٲفی۔ نٮ۪مازا تہِ پٔر۔ شُکُر الحمدللہ۔ پٮ۪ٹھٕ مسجدِ زیُٹھ۔ السلام علیکم۔ وعلیکم السلام۔ کوٚت درٛاوُکھ؟ بہٕ درٛاوُس نٮ۪مازِ۔ ہے، تَلہ نیر واپس۔ کیٛازِ؟ راتُک تامَتھ، أزیُک تامَتھ اوسُکھ زار گِنٛدان۔ نیر واپس، تور کوٚت؟ تَتھ لاگکھٕ بَلاے، نیر واپس۔ ہے، بہٕ سُدھریوس نا، وۄنۍ دِیِو نا۔ نیر، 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 نیر واپس۔ تور نَے زِ نیر، تور اَژَکھ۔ مسجد نَے زِ نیر۔ نٮ۪مازِ سا۔ ہے، کوٚت سا؟ نیر، یہِ گوٚو گَرٕ۔ ہے، دِ سا نٮ۪مازِ۔ نیر، نیر، نیر گَرٕ، نیر۔ نیر تور اَژَکھ۔ بہٕ کَرناو تَتہِ کھکھرِ۔ ییٚتہِ کھٔجل زٔدی ہُتھ کٔنۍ تہِ تہٕ یِتھ کٔنۍ۔ آیَم کیٛاہ نٮ۪ماز پَرنہِ ہَتا، ژےٚ أزیُک تامَتھ زار اوسُکھ گِنٛدان۔ ژےٚ بخشے اللہ تعالیٰ تَتہِ۔ آ، وَن وۄنۍ سا پَرَے بہٕ نٮ۪ماز۔ ییٚتہِ ماہِ رمضان کِس رٮ۪تَس چھِ یِم یِوان، پَتہٕ چھِ گژھان غٲب۔ عیٖذ دۄہ صُبحٲے چھِ یِمَن شیطان ڈالان۔